السلام علیکم پیارے بچو، آج ہم یہ لیسن پڑھ رہے ہیں کلاس فورتھ کے بچوں کے لیے، اور ہمارا جو لیسن ہے اس کا نام ہے گاندھی جی۔ آج ہم پڑھیں گے گاندھی جی۔ گاندھی جی، گاندھی جی کا اصلی نام موہن داس تھا۔ والد کا نام کرم چند تھا، اس لیے ان کا نام موہن داس کرم چند پڑا۔ آپ 2 اکتوبر 1869 عیسوی میں گجرات کے گاؤں پوربندر میں پیدا ہوئے۔ لوگ آپ کو مہاتما گاندھی اور باپو کے نام سے بھی یاد کرتے ہیں۔ بچو، گاندھی جی کا اصلی نام ہے موہن داس۔ بچو، گاندھی جی اوس اصلی ناو موہن داس کرم چند، موہن داس کرم چند۔ والد کا نام موہن داس اوسُس پانس ناو، مٲلِس اوسُس ناو کرم چند، اس لیے ان کا نام موہن داس کرم چند۔ أمِس اوس وۄنۍ اصلی ناو موہن داس کرم چند گاندھی پڑا۔ آپ 2 اکتوبر، یہِ ہسا اوس 2 اکتوبر 1869 عیسویس منٛز گجرات کے گاؤں پوربندر میں پیدا ہوئے۔ تَتھ چھِ وَنان پوربندر، ییٚتہِ زامُت اوس گجراتس منٛز۔ لوگ آپ کو مہاتما گاندھی اور باپو کے نام سے بھی یاد کرتے ہیں۔ دَپان لوٗکھ ہسا چھِ أمِس وَنان مہاتما گاندھی۔ مہاتما گاندھی اوس أمِس تھوٚومُت ناو رابندر ناتھ ٹیگورن۔ کٔمۍ اوسنَس تھوٚومُت ناو؟ رابندر ناتھ ٹیگور چھِ، تٔمی اوس أمِس یہِ ناو تھوٚومُت۔ گاندھی جی نے ابتدائی تعلیم پوربندر میں ہی حاصل کی۔ دَپان گاندھی جی یَن کٔر گۄڈٕنِچ تعلیٖم پوربندرس منٛز حٲصِل۔ بعد میں اعلیٰ تعلیم حاصل کرنے کے لیے انگلستان چلے گئے۔ پتہٕ یہِ باقی تعلیٖم گوٚو پَرُن تہٕ تَمہِ پتہٕ گوٚو یہِ انگلستان۔ وہاں بیرسٹری پاس کی اور پھر واپس لوٹ کر یہاں وکالت کا پیشہ اختیار کیا۔ دَپان یہِ ہسا گوٚو تور بیرسٹ گوٚو، بی ایڈ ہسا کوٚر أمۍ تَتہِ۔ کیٛاہ کوٚرُن؟ أمۍ کوٚر تَتہِ یہِ LLB کوٚرُن، کوٚر أمۍ تَتہِ۔ پھر واپس لوٹ، وہاں بیرسٹری پاس کی اور پھر واپس لوٹ کر یہاں وکالت کا پیشہ اختیار کی۔ دَپان أمۍ ہسا کٔر کٲم، أمۍ کوٚر انگلستانس منٛز کیٛاہ کوٚر أمۍ؟ وکالت۔ LLB ہسا کوٚر أمۍ پتہٕ، تَمہِ پتہٕ ہسا کٔر أمۍ کٲم، آو یہِ تور، کوٚر أمۍ وکالت۔ یِتھ کٔنۍ أسۍ وَنان چھِ، مطلب، کورٹَس منٛز چھِ گژھان، ایڈوکیٹ چھِ أسۍ وَنان، تہٕ أسۍ چھِ وَنان ہُتھ کٔنۍ ایڈوکیٹ اِنگلِش پٲٹھۍ۔ أمۍ کٔر وکالت، اوس یہِ پَتہٕ أتی کران، یہِ بَنیو ؤکیٖل۔ لیکن کچھ مدت کے بعد گاندھی جی جنوبی افریقہ گئے، جہاں وہ ناانصافی اور ظلم کے خلاف ستیاگرہ نامی پرامن تحریک چلانے میں مصروف ہوئے۔ دَپان تَمہِ پَتہٕ ہسا کٔر أمۍ کٲم، یہِ ہسا گوٚو کوٚت؟ جنوبی افریقہس منٛز۔ دَپان ناانصٲفی ہسا ییٚلہِ اَتہِ گٔے ہِندُستانَس منٛز اور ظلم کے خلاف، یہِ ہسا گوٚو ظُلمہٕ خلاف ناانصٲفی، تَمہِ پَتہٕ ہسا گوٚو یہِ امن تحریک چلانے کے لیے مصروف۔ یہِ پَتہٕ چلو أمۍ پَنُن امن تحریک، یہِ اوس یِمَن پَتہٕ منٛگان آزٲدی۔ اس دوران انہیں مشکلات کا سامنا کرنا پڑا، لیکن انہوں نے ہمت نہ ہاری۔ دَپان أمِس گوٚو واریاہ مُشکِلات، أمِس کوٗتاہ مُشکِلات کوٚرُکھ کہِ أمۍ ہٲر نہٕ ہِمت کِہیٖنۍ۔ انسان دوستی کی اس جدوجہد کے لیے وہ مشہور ہوئے۔ دَپان أمۍ کٔر اِنسان سٕنٛدِ دوستی خٲطرٕ واریاہ جدوجہد کٔر أمۍ کہِ أمۍ کوٚر مشہور، أمۍ کوٚر واریاہ اِنسان دوستی خٲطرٕ جدوجہد کوٚر أمۍ، اَتھ خٲطرٕ جدوجہد کوٚرُن مشہور خٲطرٕ۔